اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کلاس 7th، subject Urdu, سبقُک عنوان چھُ شاہِ ہمدان۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ کھوٗلِو پنٕنۍ کِتاب، لیسن نمبر 8 کٔرِو تُہۍ۔ سبقُک عنوان چھُ شاہِ ہمدان۔ أمِس مُتعلِق کرو أسۍ زانکٲری حٲصِل۔ یہِ شاہِ ہمدان، أمۍ سُنٛد اصلی ناو اوس سید علی۔ شاہِ ہمدان امیر کبیر علی ثانی اور امیر، أمۍ سٕنٛدۍ القاب یعنی لقب۔ اصلی ناو چھُ أمِس شاہِ ہمدان۔ اصلی ناو چھُ أمِس سید علی۔ شاہِ ہمدان، امیر کبیر علی ثانی، امیر، یِم چھِ أمِس لقب یعنی القاب۔ 12 اکتوبر 1314 منٛز چھُ یہِ ہمدانس منٛز پٲدٕ سپدیومُت۔ توے چھِ أمِس ناوَس سۭتۍ ہمدانی یِوان۔ أمۍ سٕنٛدِس والدِ محترمس اوس ناو سید شہاب الدین رحمتہ اللہ علیہ۔ شاہِ ہمدان، أمۍ کوٚر صرف 12 ؤرین منٛز، 12 ؤرین کہِ عمرِ منٛز تمام دینی علوم حٲصِل، خاص کر عربی تہٕ فارسیَس پٮ۪ٹھ اوس أمِس زبردست دسترس۔ تہٕ کشمیر منٛز اسلام پھٔہلاونہٕ خٲطرٕ آو یہِ ترٛیٚیہِ پھِرِ۔ گۄڈٕنِکہِ پھِرِ ییٚلہِ آو، تَمہِ دۄہ اوس ییٚتہِ سلطان شہاب الدین رحمتہ اللہ علیہ حکمران۔ أمۍ سٕنٛدِس دورِ حکوٗمتس منٛز آو یہِ، بیوٗٹھ ییٚتہِ صرف 4 رٮ۪تن۔ اَمہِ پتہٕ ییٚلہِ یہِ دوٚیِم ٹٔرن یور آو، تہٕ یہِ بیوٗٹھ قریباً 2.5 ؤرین ییٚتہِ دیٖن پھٔہلاونہٕ خٲطرٕ۔ ترٛیٚیِمہِ پھِرِ تہٕ آو 775 عیسویَس منٛز، تہٕ اَتھ منٛز گوٚو أمِس صحت خراب تہٕ گوٚو یہِ جلدی واپس ہمدان۔ تہٕ 776 عیسویَس منٛز گوٚو یہِ رحمتِ حق، ییٚلہِ زَن أمۍ سٕنٛز عمر ٲس 72 ؤری۔ شاہِ ہمدان رحمتہ اللہ علیہ، أمِس سۭتۍ ییٚلہِ یِم کشمیٖر آے، أمِس سۭتۍ ٲسۍ 700 سادات سۭتۍ، یِم زَن وادی کشمیٖرَس منٛز دوٗر دوٗر علاقَن منٛز دیٖن اسلام پھٔہلاونہٕ خٲطرٕ، بیٚیہِ صنعت و حرفت دستکاری سِکھاونہٕ خٲطرٕ لوٗکَن اِسلامٕچ دعوت دِنہٕ خٲطرٕ پیش پیش روٗدۍ۔ شاہِ ہمدان رحمتہ اللہ علیہ، أمۍ چھُ عربیَس تہٕ فارسیَس منٛز قریباً 170 تصانیف لیکھمٕتۍ تہٕ بیٚیہِ 60 رِسالہٕ، یِم زَن وٕنکیٚنَس موٗجوٗد چھِ۔ شاہِ ہمدان رحمتہ اللہ علیہ سٕنٛز مشہوٗر تہٕ معروٗف کِتابَن ہُنٛد ناو چھُ ذخیرۃ الملوک، اورادِ فتحیہ، مکتوباتِ امیریہ، مشارب زواق، چہل اسرار، رسالہ دہ قاعدہ، رسالہ منہاج العارفین، کشف الحقائق، منازل سالکین، بیٚیہِ چھُ روضہ فردوس وغیرہ وغیرہ قابلِ ذِکر۔